اور فرمووُکھ کہِ یُس زن بیٚیِس بٲے سٕنٛز، مُسلمان بٲے سٕنٛز غیبت کرِ، فرماوُن زن تہِ چھُ یہِ پننِس گوٚنٛدمٕتِس بٲے سُنٛد ماز کھٮ۪وان۔ اللہ تعالیٰ بچٲیِن اَسہِ اَمہِ نِش۔ اور نبی کریم صلی اللہ علیہ وسلم فرموو، مشکات شریف منٛز حدیث شریف، نبی کریم صلی اللہ علیہ وسلم فرموو، پنُن پان بچٲیِو غیبت کرنہٕ نِش۔ شاباش، کیٛاہ؟ پنُن پان بچٲیِو غیبت کرنہٕ نِش۔ اور بیٚیہِ فرموو، الغیبۃ اشد من الزنا۔ یۄس زن غیبت کرٕنۍ چھِ، یہِ چھِ غیبت زنا کھۄتہٕ تہِ سخت، زنا کھۄتہٕ بدتر۔ یعنی کہِ ییٚلہِ اکھ انسان بدکٲری چھُ کران، ییٖتیٛاہ گۄناہ أمِس اتھ بدکٲری پٮ۪ٹھ چھِ کھسان، فرماوُن امہِ کھۄتہٕ زیادٕ گۄناہ چھِ غیبت کرنس۔ اللہ اکبر، کتھ چھِ؟ غیبت کرنس۔ اور نبی کریم صلی اللہ علیہ وسلم فرموو، امہِ نِش بچٲیِو پنُن پان۔ تو صحابہ کرام چھِ کران عرض پاک نبی کریم صلی اللہ علیہ وسلم، تۄہہِ حض فرموو ارشاد کہِ غیبت کرٕنۍ چھِ زنا کھۄتہٕ سخت، اتھ چھِ امہِ کھۄتہٕ زیادٕ گۄناہ، مگر یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ شاباش، یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ اَسہِ چھُ باسان غیبت کرٕنۍ اکھ عام چیٖز، سہل چیٖز، اتھ گژھِ نہٕ ییٖتیٛاہ گۄناہ آسٕنۍ۔ صحابہ کرامن دیُت اشکال، یِمو فرموو نبی کریم صلی اللہ علیہ وسلمس کہِ اتھ کیٛازِ چھِ ییٖتیٛاہ گۄناہ؟ نبی کریم صلی اللہ علیہ وسلم فرموو، میانیو صحابو، دراصل چھِ کتھ یہِ کہِ ییٚلہِ اکھ انسان زنا، بدکٲری چھُ کران، شاباش، کیٛاہ چھُ کران؟ ییٚلہِ اکھ انسان بدکٲری چھُ کران، فرمووُن، یہِ چھُ توبہٕ کران۔ شاباش، کیٛاہ چھُ کران؟ توبہٕ۔ تو اللہ تعالیٰ چھُ أمۍ سُنٛد توبہٕ قبوٗل کران۔ تِکیٛازِ أمۍ سٕنٛدِ گۄنہُک تعلق چھُ آسان اللہ تعالیٰ سٕنٛدِس ذاتس سۭتۍ۔ اور ییٚلہِ أمۍ گۄناہ کوٚر اور اس کے بعد اس نے سچی توبہ کر لی، تو اللہ تبارک و تعالیٰ اس کی مغفرت فرماتا ہے۔ مگر ییٚلہِ اکھ انسان غیبت چھُ کران، شاباش، کیٛاہ چھُ کران؟ غیبت۔ فرموہس کہِ ییٚلہِ اکھ انسان غیبت چھُ کران، امہِ پتہٕ چھُ یہِ توبہٕ کران، أمۍ سُنٛد توبہٕ گژھِ نہٕ توٚتامَتھ قبوٗل کینٛہہ، یوٚتام نہٕ تٔمِس شخصس معٲفی گٔے۔ شاباش، کیٛاہ گٔے؟ اگر مےٚ کٲنٛسہِ انسان سُنٛد غیبت کوٚر، مےٚ گوٚو احساس پریشٲنی، مےٚ ہسا کٔر أمِس شخص سٕنٛز غیبت، اور پتہٕ کرٕ بہٕ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز توبہٕ، اللہ تعالیٰ کرِ نہٕ توٚتام میون توبہٕ قبوٗل کینٛہہ، یوٚتام نہٕ بہٕ أمِس شخصس معٲفی منٛگہٕ۔ معٲفی کیٛاہ چھِ منٛگٕنۍ؟ تٔمِس چھُ گژھُن برونٛٹھ کُن، مےٚ ہسا کٔر چٲنۍ غیبت، چٲنۍ بُرٲیی کٔرٕم پٔتۍ کِنۍ، مےٚ دِ ژٕ معٲفی۔ یوٚتام نہٕ سُہ شخص بخشہِ، توٚتام بخشہِ نہٕ اللہ تعالیٰ۔ اَوَے فرموو نبی کریم صلی اللہ علیہ وسلم، یہِ چھُ بدکٲری کھۄتہٕ بدتر۔ اور ییٚلہِ أسۍ پانس کُن چھِ وٕچھان، کُس چھُ سُہ انسان یُس زن کٲنٛسہِ شخصہٕ سُنٛد عٲب کرِ پٔتۍ کِنۍ بیان، اور پتہٕ ییٚمہِ ساتہٕ تٔمِس توبہٕ کرنُک وقت واتہِ، پتہٕ ہیٚکہِ اَسہِ منٛز کانٛہہ گٔژھِتھ تٔمِس شخصس تٔمِس کٔرِو تٔمِس بُرٲیی؟ چھا کٲنٛسہِ جُرأت؟ اور کٕہٕنۍ ہیٚکہِ نہٕ یہِ کٔرِتھ۔ ہم میں سے کوئی نہیں کر سکتا، لیکن الا ماشاء اللہ کچھ انسان، تِم تہِ چھِ آسان کینٛہہ انسان، یِم زن کٲنٛسہِ ہُنٛد مطلب حق چھِ کھٮ۪وان، کٲنٛسہِ پٮ۪ٹھ ظُلُم چھِ کران، مطلب کٲنٛسہِ بُرٲیی چھِ کران، پتہٕ ہیٚکہِ سُہ تٔمِس معٲفی منٛگُن۔ مگر عام طور چھُ انسان سٕنٛز فطرت، أسۍ چھِ ہٮ۪کان یہِ برداشت کٔرِتھ، أسۍ کرو کٲنٛسہِ بُرٲیی، پتہٕ گژھِ مےٚ ہسا کٔر تٔمِس بُرٲیی۔ اَوَے فرموو نبی کریم صلی اللہ علیہ وسلم، یہِ چھُ واریاہ سخت۔ اور بیٚیہِ فرموو نبی کریم صلی اللہ علیہ وسلم، فرموو پننٮ۪ن صحابن، اے میانیو صحابو، هل تدرون ما الغیبۃ؟ تۄہہِ چھوا پتہ کہِ غیبت کیٛاہ گٔے؟ غیبت کیٛاہ گٔے؟ تو فرموو صحابہ کرام رضی اللہ تعالیٰ عنہ، فرمووُکھ، اللہ ورسولہ اعلم، اللہ تعالیٰ تہٕ بیٚیہِ تٔمۍ سُنٛد رسول صلی اللہ علیہ وسلم چھِ بہتر زانان، اَسہِ نہ حض چھَنہٕ پتہ کِہیٖنۍ تہِ۔ تو نبی کریم صلی اللہ علیہ وسلم فرموو، ذکرک اخاک بما یکرہ۔ فرموو، تُہۍ کٔرِو پننِس مُسلمان بٲے سُنٛد سُہ عٲب بیان، سُہ کتھ کٔرِو تٔمِس پٔتۍ کِنۍ بیان، یۄس کتھ نہٕ سُہ پننِس مُتعلق پسنٛد آسہِ کران کینٛہہ۔ مثال کے طور پر، اگر أسۍ کٲنٛسہِ شخصس سٕنٛز پٔتۍ کِنۍ کانٛہہ کتھ ونو، سُہ آسہِ نہٕ سُہ کتھ کران پسنٛد۔ مثال، کٲنٛسہِ انسانس چھُ قد شارٹ، مثال، اللہ تعالیٰ ہن بنوومُت چھُ تٔمِس قد تھوٚومُت پست، یا کٲنٛسہِ ہٕنٛز صوٗرت ٹھیٖک، کٲنٛسہِ منٛز چھُ کانٛہہ بدل عٲب۔ گوٚو، اگر سُہ عٲب أسۍ کٲنٛسہِ شخصس تٔمِس پٔتۍ کِنۍ ونو، مطلب، تٔمِس برونٛہہ کَنہِ ونو نہٕ، تو یہِ کتھ ییٚلہِ سُہ انسان بوزِ کہِ یہِ چھُ میون عٲب پٔتۍ کِنۍ کران بیان، گوٚو، أمِس شخصس لگہِ بُرٕ۔ تو نبی کریم صلی اللہ علیہ وسلم فرموو، یہِ چھُ غیبت۔ اور بیٛاکھ گٔے تہمت۔ اگر أسۍ کٲنٛسہِ شخصہٕ سُنٛد کانٛہہ عٲب کرو تٔمِس پٔتۍ کِنۍ بیان، سُہ عٲب آسہِ تٔمِس منٛز کِہیٖنۍ تہِ، گوٚو، اتھ چھِ ونان تہمت۔ یِم چھِ زٕ چیٖز، غیبت تہٕ تہمت۔ اور انسانس پزِ یِمو نِش کیٛاہ کرُن؟ اجتناب کرُن۔ اور بہٕ کرٕ اکھ واقعہ بیان، ییٚمہِ سۭتۍ زن انسان سُنٛد فطرت چھُ وٕچھان کہِ سون حال کیٛاہ چھُ۔ یُس زن یہِ غیبت تہٕ چُغل خوری چھُ، یہِ چھُ کانٛہہ گۄناہ، یہِ چھُ گۄناہ کبیرہ۔ اور امیُک وبال کیٛاہ چھُ؟ تہٕ غیبت چُغل خوری چھِ فرماوان، اَکہِ ساتہٕ اوس أکِس شخصس اکھ غلام کوٚرمُت۔ شاباش۔ کیٛاہ اوسُس تُہُنٛد؟ غلام۔ مگر یہِ غلام چھُ پرٛٮ۪تھ کانٛہہ چیٖز کران، أمِس منٛز چھُنہٕ کانٛہہ پرٛابلِم، کانٛہہ نۄقُص چھُنہٕ کِہیٖنۍ تہِ۔ مگر فرماوان أمِس غلامس اندر چھُ اکھ پرٛابلِم، سۄ گٔے چُغل خوری۔ شاباش، کیٛاہ؟ چُغل خوری، مطلب یہِ اوس أکۍ سٕنٛز کتھ ونان بیٚیِس، بیٚیہِ سٕنٛز کتھ ونان بیٚیِس۔ فرماوان یہِ شخص چھُ نیران پنُن غلام ہٮ۪تھ اتی بازارس پھیران، سارنٕے لُکن ونان، اے لوٗکو، کٲنٛسہِ ما چھُ غلام ضروٗرت؟ مےٚ چھُ غلام کٕنُن، أمِس منٛز چھَنہٕ کٕہٕنۍ نۄقُص یِوان لبنہٕ، أمِس منٛز چھَنہٕ کٕہٕنۍ پرٛابلِم یِوان لبنہٕ، مگر أمِس منٛز چھِ اَکٕے پرٛابلِم، یہِ چھُ پٔتۍ کِنۍ بیٚیِس اِنسان سٕنٛز بُرٲیی کران، اَکھ کَتھ بیٚیِس اِنسانَس وَنان۔ فرمان أمِس غلامَس چھُنہٕ کٕہٕنۍ ہٮ۪وان۔ مگر فرماوان اکھ شخصا چھُ آسان نادان، ییٚمِس زن عقل چھِ آسان کم۔ فرماوان سُہ ییٚلہِ بوزان چھُ أکِس شخصس چھُ غلام کٕنُن، فرماوان چھُ أمِس گژھان، ژےٚ چھُے غلام کٕنُن، أمِس منٛز کیٛاہ پرٛابلِم چھِ؟ أمِس منٛز چھِنہٕ پرٛابلِم کِہیٖنۍ۔ اکھ پرٛابلِم چھِ، سۄ چھِ مطلب أکۍ سٕنٛز کتھ بیٚیِس ونان، چُغل خوری چھِ کران۔ فرماوان أمۍ شخصن سوٗنٛچ پننہِ جایہِ، دوٚپُن، اگر أمِس یہِ لۄکُٹ عٲب چھُ، یہِ چھُنہٕ کانٛہہ بوٚڑ عٲبا کینٛہہ، یہِ وَنہِ أکۍ سٕنٛز کتھ بیٚیِس، بیٚیہِ سٕنٛز کتھ وَنہِ بیٚیِس، مےٚ گژھِ نہٕ أمِس کانٛہہ پرٛابلِم۔ فرماوان یہِ شخص چھُ غلام ہٮ۪وان، أمِس چھُ درہم دِوان، ییٚلہِ غلام چھُ ہٮ۪وان پنُن گرٕ نِوان۔ فرماوان ییٚلہِ گرٕ چھُ واتان، اَمہِ پتہٕ یِم چھِ آسان گرس منٛز زٕے بٲژ، کٔژ بٲژ زٕ چھِ آسان؟ أمۍ دوٚپ، ہتو وَن، تَتہِ کَس کَرِ چُغل خوری؟ تَتہِ کٔمِس کَتھ وَنہِ؟ یہِ چھِ بٲژ زٕ۔ تَتہِ کَرِ نہٕ یہِ فِتنہٕ فساد۔ یہِ چھِ بٲژ زٕ، أسۍ چھِ پانہٕ ؤنۍ محبت۔ اَسہِ کَرِ نہٕ یہِ فِتنہٕ فساد پٲدٕ۔ سٲنۍ کَتھ واتناوِ نہٕ اورٕ یورٕ کِہیٖنۍ۔ فرماوان، ییٚلہِ غلام نیوٗ گَرٕ، اَمہِ پَتہٕ کیٛاہ چھُ گژھان کٲم؟ فرماوان، یہِ چھُ کَران کٲم، یہِ چھُ گژھان أکِس خانٛدارِ نِش۔ دَپان چھُس، ژےٚ چھیا پَتہ، یُس چون خانٛدار چھُ، وقت چھُ، چون خانٛدار چھُ، أمِس چھُ بیٚیِس خاتوٗن سۭتۍ محبت گوٚمُت، یہِ چھُ بیٚیِس خاتوٗن ہٕنٛدِس محبتس منٛز مُبتلا گوٚمُت، اور یہِ چھُے ژےٚ وۄنۍ یژھان ترٛٲوِتھ ژھٕنُن۔ شاباش، کیٛاہ چھُ یژھان؟ ترٛٲوِتھ ژھٕنُن۔ دوٚپُن فِتنہٕ۔ فرماوان أمۍ سٕنٛز خانٛدارِنۍ گٔے حٲران، یہِ چھُ کَتھ؟ میٛٲنۍ خانٛدارَن چھُ چلومُت بدل چکر۔ فرماوان أمۍ سٕنٛز خانٛدارِنۍ ییٚلہِ یہِ کَتھ چھِ بوزان، دَپان چھَس، بہٕ لٔجِس تاونَس، بہٕ کُس مُصیٖبت چھُم پانَس؟ ژٕ وَن مےٚ وۄنۍ تِژھ کَتھا، تِژھ مٲتھرا دِ ژٕ مےٚ، یُتھ بہٕ یہِ واپس اَنَن۔ چونکہ خانٛدارِنۍ ٲسٕس فرماوان، أمۍ شخصن دوٚپُس، أمۍ چھُ گوٚمُت پوٚز، ژےٚ چھُے نہٕ کَرُن کِہیٖنۍ۔ بہٕ وَنَے ژےٚ کَتھ اَکھ، ژٕ کَر یہِ کَتھ اَکھ، یہِ عمل کَر ژٕ، چون خانٛدار یی واپس، یہِ ترٛاوِ کٲم پَتھر۔ دوٚپُس، اچھا، وَن۔ دوٚپنَس، ژٕ کَر کٲم، ییٚمہِ ساتہٕ چون خانٛدار آرام ترٛاوِ، ییٚمہِ ساتہٕ سُہ شۄنٛگہِ، ژٕ گٔژھۍ تٔمۍ سٕنٛدِس بِسترَس پٮ۪ٹھ، تَتہِ نِزِ تٔمۍ سٕنٛدِ دارِ منٛز کینٛہہ وال ژٔٹِتھ، تِمن دِ مٲتھٕر، اور تَمہِ پَتہٕ کَرِ چون خانٛدار، سَمجھ چھُ یِوان؟ تَمہِ پَتہٕ یی چون خانٛدار پَتھ، یہِ کَرِ نہٕ بُرٲیی کِہیٖنۍ۔ وۄنۍ أمِس اَکھ کَتھ، أمِس تھوٚو ؤنِتھ، ژٕ گٔژھِ خانٛدارَس شۄنٛگنہٕ وِزِ تَتہِ تٔمۍ سٕنٛز دارِ وال ژٔٹِتھ۔ اور فرماوان، ہورٕ گوٚو أمۍ سٕنٛدِس خانٛدارَس نِش، أمِس نادان، ژےٚ چھے پَتہ، یُس چٲنۍ خاتوٗن چھِ، خانٛداری چھِ، أمۍ چھُ بنوومُت پٕلان، یہِ کَرٕ بہٕ قتل۔ شاباش، کیٛاہ کَرٕ بہٕ؟ قتل۔ أمِس یی راتھ کیُتھ، ژٕ ییٚلہِ شۄنٛگِتھ آسَکھ، شۄنٛگنَس دوران یی یہِ شرٛاپُچ ہٮ۪تھ یا کینٛہہ ہٮ۪تھ، یہِ کٔری ژےٚ قتل۔ مۄکلایہِ کٲم۔ یہِ تہِ گوٚو حٲران، او، یِژھ دٔلیٖل چھِ، خانٛدارنہِ سٲزِش بنٲومٕژ۔ اورٕ دیُتُن وۄنۍ أمِس اَکھ کَتھ، أمِس ؤنِتھ بیٛاکھ کَتھ۔ گوٚو فرماوان، ییٚلہِ وۄنۍ رٲژ ہُنٛد ٹایم چھُ واتان، خانٛدارنہِ تھاوُن پَنٕنۍ کٲم، خانٛدارَس تھاوُن پَنٕنۍ کٲم۔ فرماوان ییٚلہِ سُہ خانٛدار چھُ آرام ترٛاوان، آرام کیٛاہ چھُ ترٛاوان؟ سُہ چھُ بِچارٕ، أمِس چھُ پَیی آز گژھِ یہِ قٲدِر، مطلب، ختم کَرنہٕ۔ فرماوان، یہِ چھُ اَکھتُے نِندٕر لاگان، مگر چھُ آسان بِچارٕ۔ فرماوان چھُ بِچارٕ خانٛدارنہِ پنٛنِس پَنٕنۍ کٲم آسان، یہِ چھُ گژھان دارِ وال اَننہِ۔ فرماوان ییٚلہِ أمِس قریٖب چھُ واتان، أمِس چھُ آسان کَنچی چھَس آسان، کیٛاہ چھُس آسان، أمِس چھُ دارِ وال ژَٹان۔ فرماوان ییٚلہِ أمِس قریٖب چھُ گژھان، فرماوان أمۍ سٕنٛدِس خانٛدارَس چھُ آسان بِچارٕ، بِچارِ پَنُن، أمِس چھُ پٮ۪وان أمِس کُن نظر، یہِ چھُ أمِس أتھی ختم کران۔ شاباش، کیٛاہ چھُس کران؟ یہِ چھُ پننہِ خانٛدارنہِ أتھی ماران۔ یہِ چھُ نصیحت سانہِ خٲطرٕ۔ فرماوان، یہِ چھُ أمِس خانٛدارنہِ أتھی مۄکلاوان۔ کیٛازِ؟ أمِس باسیو، یہِ آیہِ مےٚ مارنہِ۔ أمِس ما چھِ حقیٖقت پتہ؟ أمِس ییٚلہِ باسان چھُ، یہِ آیہِ مےٚ مارنہِ، تو یہِ کیٛاہ چھُ کران؟ یہِ چھُ تُلان أتھی، کیٛاہ چیٖز چھُ تُلان تہٕ کران چھُ أتھی ختم۔ فرماوان، اَمہِ پتہٕ کیٛاہ چھُ گژھان؟ ییٚلہِ أمۍ سٕنٛدۍ وٲرِو چھِ بوزان، أمۍ سٕنٛدۍ گرِکۍ چھِ بوزان، تِم چھِ یِوان، تِم چھِ مۄکلاوان أمِس خانٛدارَس۔ گوٚو قتل بڑیو۔ یہِ گوٚو اکھ لۄکٕٹ چُغل خوری کٔرِتھ۔ أمِس لٔگۍ اکھ کَتھ، أمِس لٔگۍ، أمِس نفرس باسیو، یہِ کَرِ نہٕ بوٚڑ کٲمہ۔ لیکن تٔمۍ چھِ کٲم کیٛاہ کٔرِتھ؟ خانٛدار تہِ نہٕ کُنی، خانٛدارنہِ تہِ نہٕ کُنی۔ حالانکہ فرماوان پتہٕ روٗد یہِ قتلُک سلسلہٕ جٲری۔ ہُمو کٔرۍ یِہِنٛدۍ بٲژ قتل، یِمو کٔرۍ یِہِنٛدۍ بٲژ قتل۔ یہِ کَمہِ سۭتۍ گوٚو؟ اکھ لۄکُٹ چُغل خوری۔ اَسہِ چھُ باسان یہِ لۄکُٹ کَتھ، لیکن اَمہِ سۭتۍ چھِ بعض اوقات چھِ اَمہِ سۭتۍ گرن اندر فتنہٕ وۄتھان، فتنہٕ وۄتھان، ہمسایگی اندر فتنہٕ وۄتھان، اور بعضن دۄہن چھِ پانہٕ ؤنۍ دوٗرٮ۪ر گژھان۔ اور یِتھَے پٲٹھۍ چھِ غیبت تہِ۔ ییٚلہِ اکھ اِنسان بیٚیِس مُسلمان بٲے سٕنٛز غیبت چھُ کران، تٔمۍ چھُنہٕ کران پسنٛد، أمِس چھُ پتہٕ أمۍ سٕنٛز ماے محبت گژھان کم۔